الحمد لله، الحمد لله، الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين وعلى آله وأصحابه أجمعين. أما بعد، فقد قال الله عز وجل: فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الإنسان ما غرك بربك الكريم الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك. كلا بل تكذبون بالدين وإن عليكم لحافظين كراما كاتبين. آمنت بالله، صدق الله العظيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ربنا زدنا علما وحلما وفهما وألحقنا بالصالحين. ربنا تقبل منا إنك أنت السميع العليم. نمی‌گویم که من پرهیزگارم، نمی‌گویم که من پرهیزگارم، نکوکارم که بی‌حد شرمسارم. یقین دانم که جایم دوزخی نیست، که دامان کسی در دست دارم. امام محترم، بزرگ حضرات، عزیز جوانو، اللہ تعالیٰ تھٲوِن تُہۍ سارنٕے سلامت، بیٚیہِ ؤلِن تُہۍ رحمتٕچ تَتھ ژادرِ منٛز ؤلِن سارنٕے تُہۍ۔ وٕنکیٚس کرو مختصراً کینٛژن چیٖزن پٮ۪ٹھ کتھ۔ بڑٕ احسان تہٕ فضل گژھِ زانُن پننِس پروردگار سُنٛد کہِ تۄہہِ چھُ اکھ ذوق تہٕ شوق اللہ تعالیٰ ہن دیُتمُت قرآن بوزنُک۔ یوٗت جلدی چھُنہٕ وٕچھمُت مےٚ کُنہِ تہِ مےٚ کہِ جمعہ دۄہ آسن یوٗتاہ جلدی نفر یِوان، لُکھ یِوان مسجد منٛز۔ ییٚتہِ وٕچھ مےٚ تُہۍ آیِو آغازس منٛزٕے۔ تہٕ دراصل چھُ شوقٕے یہِ بوزنُک، قرآنٕچ محبت چھےٚ، حدیثٕچ محبت چھےٚ۔ اللہ تعالیٰ تھٲوِن تُہٕنٛز یہِ محبت قبوٗل، تُہۍ کٔرنو اَتھ پٮ۪ٹھ اجرِ عظیٖم عطا۔ ماہِ مُبارک کوٚر وٕنۍ وٕنۍ اَسہِ رُخصت۔ یہِ معزز مہمان اوس، أمۍ سٕنٛدۍ حق کۭتیٛاہ کٔرۍ ادا اَسہِ؟ بہرحال، یِم کینٛہہ کوتاہی آسن روزمٕژ، اللہ تعالیٰ ہَس منٛگو معٲفی۔ اکھ خاص کتھ یُس ماہِ مبارک کہِ تعلق سۭتۍ بہٕ ونہٕ، کہِ اکھ مین چیٖز چھِ اتھ رٮ۪تس منٛز اَسہِ آسان حٲصِل کرٕنۍ، سُہ گژھِ اَسہِ حٲصِل گژھٕنۍ۔ تَمیُک گژھِ جٲیزٕ بار بار ہیوٚن۔ سۄ گٔے محبت۔ یُس أسۍ فاقہٕ چھِنہ دِوان، ترٛاش ہوٚت چھِ روزان، أمِس چھُ اکھ مین چیٖز آسان یہِ کہِ اَسہِ چھُ گژھان تھوڑا احساس کہِ یِمن کھیوٚن کِژھ کینٛہہ آسہِ نہٕ، تِم کیٛاہ آسن کران۔ یِمن چیوٚن کِژھ کینٛہہ آسہِ نہٕ، تِم کیٛاہ آسن کران۔ یِمن پلو پنُن ستر ڈھانپنہٕ خٲطرٕ آسن نہٕ، تِہُنٛد حال کیٛاہ آسہِ آسان۔ اَمہِ سۭتۍ چھِ اکھ ماے تہٕ محبت گژھان پوٗرٕ اِنسانیتٕچ۔ یہِ چھِ اَسہِ ذِمہٕ دٲری۔ اَسہِ چھَنہٕ ذِمہٕ دٲری یُتُے کہِ أسۍ آسو پانَس یا پنٛنٮ۪ن اولادَن گژھِ آسُن اَسہِ پوشاک، کھیوٚن چیوٚن تہٕ بس۔ نہ، سانہِ ذِمہٕ دٲری چھِ یہِ تہِ کہِ أسۍ وٕچھو دٔچھُن کھووُر، کانٛہہ ما روٗد فاقہٕ، شۄنٛگ ما کانٛہہ فاقہٕ، کانٛہہ ما چھُ نٮ۪تھُن اوٚن۔ یہِ اوس درس، یہِ اوس اَسہِ ہیٚچھنومُت جناب رسول اکرم صلی اللہ علیہ وسلم۔ أکِس موقعس پٮ۪ٹھ چھِ اکھ بچہٕ، لۄکٹُے چھُ، زیادٕ چھَس نہٕ وۄنۍ عمر کینٛہہ، أمِس، یہِ چھُ یتیٖم بچہٕ، أمۍ وٕچھ ماجہِ پنٕنۍ پلو وٕچھنَس، تِم ٲسۍ ژھیٚنمٕتۍ، پھٔٹمٕتۍ پلو ٲسۍ، جسم اوس جھلکان کینٛژن جاین۔ یُس یہِ بچہٕ اوس، أمِس آو أچھن منٛز اوٚش، ودُن آو أمِس۔ أمۍ ووٚن ماجہِ، دوٚپنَس، "امی جان، بہٕ گژھٕ چاچَس پنٛنِس، تٔمِس وَنہٕ، ژےٚ کِژھ دِیہِ سُہ قمیٖض یا کینٛہہ دِیہِ پَلو یا ژادر دِیہِ، ژٕ کھٹاوٮ۪کھ، چون جسم چھُ جھلکان، مےٚ چھُنہٕ یہِ برداشت گژھان کینٛہہ۔" أمۍ دوٚپُس ماجہِ، دوٚپنَس، "وٕچھ، سُہ دِیہِ نہٕ، مہ گژھ، مہ کر پَنُن وَنُن، مہ راوراو۔" أمۍ دوٚپُس، "نہ، بہٕ گژھٕ، بہٕ وَنَس۔" یہِ گوٚو چاچَس، ووٚننَس، "میٛانہِ ماجہِ چھےٚ، تٔمۍ سُنٛد جسم چھُ جھلکان، تٔمِس چھُنہٕ پوٗرٕ پردٕ کینٛہہ تہٕ تٔمِس کِژھ دِتھ پَلو مےٚ ژٕ، کُرتَے اَکھ دِ یا ژادرِ دِ کینٛہہ نَتہٕ کینٛہہ۔" تٔمۍ دوٚپُس، "نہ، مےٚ چھُنہٕ کینٛہہ تہِ حِساب۔" کیٛاہ تام ووٚننَس، کوٚرُن خٲلی واپس۔ أمِس چھُ اوٚش، أمِس وۄنۍ چھَس ماجہِ وَنان، "کیٛاہ ووٚننے؟" دَپان، "نہ، کینٛہہ تہِ نہٕ، کینٛہہ بَنیو نہٕ۔ وَنیٛاوُے ژےٚ مےٚ مہ گژھ۔" أمۍ دوٚپُس، "مےٚ دِ اِجازت، بہٕ گژھٕ تٔمِس شخصَس یُس پنٛنِس پانَس وَنان چھُ نبی محمد صلی اللہ علیہ وسلم۔ مےٚ دِ اِجازت، بہٕ گژھٕ محمد کے پاس۔" دوٚپنَس، "نہ، تور مہ گژھ، سُہ بدلاوی چون دیٖن، سُہ کَرِ بَناوی بے دیٖن ژےٚ، مہ گژھ تور۔" دوٚپنَس، "نہ، مےٚ دِ اِجازت، بہٕ گژھٕ۔ بہٕ وَنَس گۄڈَے، بہٕ چھُس نہٕ دیٖن قبوٗل کرنہٕ خٲطرٕ آمُت کینٛہہ۔" وۄنۍ یہِ گوٚو، ووت اوٚت۔ گۄڈَے ووٚنُس، "بہٕ چھُس نہٕ آمُت دیٖن قبوٗل کرنہٕ خٲطرٕ کینٛہہ۔" رسول پاک ووٚن، "وَل برونٛٹھ۔" اوٚنُن پانَس نزدیٖک بیٚہنوو، دوٚپنَس، "ژےٚ ووٚنُے نہٕ کٲنٛسہِ تہِ دیٖن قبوٗل کرُن، ژٕ بیٚہہ ییٚتٮ۪تھ، ژٕ وَن صرف ژٕ کیٛازِ آکھ؟" أمۍ دوٚپُس، "مےٚ چھِ ماجہِ، تٔمِس چھُنہٕ جسمَس پٮ۪ٹھ پَلو کینٛہہ تہِ۔ تٔمۍ سُنٛد جسم چھُ جھلکان، مےٚ گژھِ ہے تٔمِس کِژھ کینٛہہ مدد۔" یِمو کٔر نہٕ دوٚیِم کَتھٕے، فوراً تُج یِمو ژادر۔ دوٚپُکھ، "فوراً گژھ تام گرٕ، ژٕ کر تام پردٕ پننہِ ماجہِ، گژھ یہِ دِس۔ یہِ ووٚنُے نہٕ ژٕ کر دیٖن تبدیٖل، ژٕ پَر کلمہٕ، اَدٕ گژھ، اَدٕ دِمَے بہٕ ژےٚ کینٛہہ۔" ییٚلہِ یہِ اوٚت ووت، أمِس چھِ ماجہِ پرٛژھان، "کیٛاہ گوٚو؟" تہٕ أمۍ دیُتُس یہِ، دوٚپُن، "مےٚ ووٚن گۄڈَے تٔمِس، ژٕ ما ہٮ۪کھ دیٖن تبدیٖل کٔرِتھ؟" دَپان، "کَتَن تہِ نہٕ۔" تہٕ مےٚ ووٚن گۄڈَے تٔمِس یہِ کَتھ، بہٕ چھُس نہٕ اَوٕ خٲطرٕ آمُت کینٛہہ تہِ۔ أمۍ دوٚپ، "نہ، کینٛہہ ڈر چھُنہٕ، ژےٚ وَنے نہٕ کانٛہہ تہٕ ژٕ گژھ صرف، ژٕ کر تام ماجہِ پردٕ۔" پَتہٕ ییٚلہِ أمۍ ژادر رٔٹ، اَمہِ برونٛٹھٕے اوس تٔمِس ماجہِ ہٕنٛدِس دِلَس منٛز تہِ تٔمۍ سٕنٛز محبت ؤژھمٕژ تہٕ اَمہِ دیٖنٕچ محبت۔ تٔمۍ دوٚپ، یُس دیٖن یہِ چیٖز چھُ ہیٚچھناوان کہِ تُہۍ مہ وٕچھِو کُس چھُ نٮ۪تھٕ نوٚن، کُس چھُ بۄچھِ ہوٚت، کُس چھُ ترٛاشہِ ہوٚت، تُہۍ کٔرِو تٔمۍ سٕنٛز ضروٗرت پوٗرٕ، سُہ ٲسِن کانٛہہ تہِ۔ سُہ ٲسِن مُسلمان، سُہ ٲسِن ہِندو، سُہ ٲسِن سِکھ، سُہ ٲسِن عیٖسٲیی، سُہ ٲسِن بودھ، جین، پارسی، کانٛہہ سا ٲسِن۔ بلکہِ اگر سُہ خۄدا صٲبَس مانان تہِ آسہِ نہٕ، تہٕ تٔمِس تہِ چھُ کھیوٚن کھیٛاوُن۔ أمۍ کوٚر أتی، وَنان، یُس یُتھ دیٖن چھُ، بہٕ کَرَن یہِ قبوٗل گۄڈے۔ أمۍ کوٚر اِسلام أتھۍ جایہِ قبوٗل۔ یہِ چھُو تۄہہِ واریاہ پھِرِ بوٗزمُت، ابراہیم علیہ السلام، بُزرگ پیغمبر۔ سٲری چھِو تُہۍ زانان کہِ نبی کۭتیٛاہ آمٕتۍ چھِ دُنیاہَس پٮ۪ٹھ؟ کم و بیش 1,24,000۔ تِمو منٛز رسوٗل کٔژ چھِ، یِم زَن بُلند چھِ، مرتبہِ ہُنٛد چھِ؟ نبیو نِش بُلند چھِ رسوٗل آسان۔ تِم چھِ 313 ٲسۍ۔ عام اِنسانو نِش گٔے بُلند نبی، نبیو نِش گٔے بُلند رسوٗل۔ اور یِم 313 رسوٗل ٲسۍ، یِمو منٛز تہِ ٲسۍ پانٛژھ رسوٗل، تِمن چھِ وَنان اولو العزم من الرسل۔ یِم اولو العزم رسوٗل چھِ، تِم ٲسۍ پانٛژھ۔ تِم کم ٲسۍ؟ اکھ اوس حضرت نوح علیہ السلام، بیٚیہِ گوٚو حضرت ابراہیم علیہ السلام، حضرت موسیٰ علیہ السلام، حضرت عیسیٰ علیہ السلام، بیٚیہِ گوٚو محمد عربی صلی اللہ علیہ وسلم۔ پانٛژھ ٲسۍ یِم، یِم گٔے ساروی رسوٗلو منٛز ٲسۍ یِم بُلند۔ یِمو پانٛژو رسوٗلو منٛز تہِ ٲسۍ تھٔدۍ زٕ رسوٗل۔ تِم ٲسۍ یِمو منٛز تہِ زٕ تھٔدۍ رسوٗل۔ اللہ تعالیٰ سٕنٛدۍ دوست تِمن وَنان۔ خلیلین اثنین۔ خلیلین گوٚو زٕ دوست، اثنین گٔے زٕ۔ خلیلین اثنین، دو دوست اللہ تعالیٰ سٕنٛدۍ، یِم یِمو پانٛژو منٛز تہِ بُلند ٲسۍ۔ اکھ گوٚو حضرت ابراہیم خلیل اللہ، بیٛاکھ گوٚو حضرت محمد حبیب اللہ۔ ہُہ اوس خلیل اللہ، یہِ گوٚو حبیب اللہ۔ یِم ٲسۍ یِمو منٛز تھٔدۍ۔ یہِ گوٚو وۄنۍ اَتٮ۪نَس تھوٚد مقام یِمَن دۄن ہُنٛد۔ اور یِمو دۄیو منٛز تہِ اوس اَکھ واریاہ تھوٚد۔ یہِ اوس اَتہِ نِش تہِ ہیوٚر۔ یہِ کُس اوس؟ امام الانبیاء محمد رسول اللہ صلی اللہ علیہ وسلم۔ گویا محمد عربی صلی اللہ علیہ وسلمس پتہٕ کانٛہہ اوس، سُہ اوس حضرت ابراہیم خلیل اللہ۔ اتھ گٔے یِتھے پٲٹھۍ ووٚن نہٕ مےٚ، یُس مےٚ سیٖڑھی ؤنۍ مےٚ تۄہہِ، تہٕ یُس یہِ ابراہیم خلیل اللہ چھُ، یِہنٛدی پُشتہٕ منٛز اوس محمد عربی صلی اللہ علیہ وسلم۔ أمِس ابراہیم خلیل اللہ سٕنٛز ٲس اکھ سُنت، اکھ طریٖقہٕ اوس، یہِ اوس نہٕ کُن زانٛہہ کھٮ۪وان۔ ییٚلہِ تٔمِس کھیوٚن آسہِ ہا، یہِ اوس کٲنٛسہِ تہِ کٲنٛسہِ اَنان، مُسافِر آسہِ ہا، کانٛہہ سا آسہِ ہا، غریٖب آسہِ ہا، مِسکیٖن آسہِ ہا، یہِ اوس کٲنٛسہِ نہٕ کٲنٛسہِ اَنان، پانَس سۭتۍ اوس کھیٛاوان أمِس۔ اَکہِ دۄہ چھُ اوٚنمُت اکھ شخص أمۍ، پانَس سۭتۍ بیٚہنووُن تہٕ کھیوٚن۔ یُتھُے أمۍ شروٗع کوٚر أمِس سیوٚد کھیوٚن تہٕ أمۍ روٚٹُس اَتھٕ، ژےٚ کیٛازِ کوٚرُتھ نہٕ بسم اللہ کَتھ؟ ژٕ کر بسم اللہ۔ أمۍ دوٚپ، بہٕ چھُس نہٕ ماننٕے اللہ تعالیٰ ہَس، بہٕ چھُس نہٕ خۄدایَس مانان کینٛہہ۔ یہِ اوس ایتھیٖسٹ۔ ایتھیٖسٹ چھُو سمجھان تُہۍ؟ ییٚمِس وَنان چھِ أسۍ مُلحِد، بے دیٖن، خۄدا بیزار، یُس خۄدایَس مانی نہٕ، ایتھیٖسٹ۔ دَپان، بہٕ چھُس نہٕ مانان خۄدایَس کینٛہہ۔ أمۍ دوٚپُس، نیر ییٚتہِ پٮ۪ٹھ۔ أمۍ ژھُن یہِ کٔڑِتھ نٮ۪بر۔ یُتھُے یہِ درٛاو، اللہ تعالیٰ ہن سوٗز جبریٖل امیٖن، تٔمۍ ووٚننو ابراہیم علیہ السلامس، دوٚپُن چھُس، اللہ تعالیٰ وَنان چھُے، ژےٚ کوٚرتھا یہِ نٮ۪بر کھیوٚن؟ دَپان، میں اس کو، تٔمِس ٲس 80 ؤری عمر تَمہِ ساتہٕ۔ دَپان، مےٚ گٔے 60 ؤری أمِس کھیٛاوان۔ مےٚ گٔے أمِس 60 ؤری کھیٛاوان، ژےٚ دیُتتھَس نہٕ اکھ وقت کھیوٚن، ژےٚ کوٚڑُتھ یہِ۔ ژےٚ کیٛازِ کوٚڑُتھ؟ یکدم ووٚتھ تھوٚد تہٕ گوٚو ژھانٛڈان ژھانٛڈان، اوٚنُکھ کیٛاہ تام رٔٹِتھ زبردستی۔ دوٚپُن، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ آو، ژےٚ چھُے کھیوٚن مےٚ سۭتۍ، ژےٚ چھُے کھیوٚن مےٚ سۭتۍ، وَلہٕ اوٚنُکھ تہٕ کھیوٚو اَسہِ پانَس۔ سُہ دیٖن چھُ اَسہِ اللہ تعالیٰ ہَن دیُتمُت۔ سۄ محبت چھَنہٕ ہیٚچھنٲومٕژ اَسہِ کَرٕنۍ، ہر أکِس سۭتۍ محبت۔ سُہ ٲسِن تُہُنٛد کلمہٕ گو بوے یا مہ ٲسِن سُہ کلمہٕ پرن وول۔ تٔمۍ سُنٛد دود دگ چھُ سمجھُن تۄہہِ، سُہ زن چھُ سونُے دود تہٕ دگ۔ تٔمۍ سٕنٛز بۄچھِ تہِ تِتھ پٲٹھۍ سمجھِنۍ تۄہہِ زن چھِ سٲنی سۄ بۄچھِ۔ قطعاً تہِ چھُنہٕ اَسہِ سونٛچُن ایک لمحے کے لیے بھی۔ ہاں، حق چھُ زیادٕ تُہنٛدِس یوٗتاہ قریٖب آسہِ۔ اگر سُہ ایٖمان وول بوے چھُ، تٔمۍ سُنٛد چھُ زیادٕ حق۔ اَدٕ اگر سُہ پڑوسی چھُ، اَدٕ اگر سُہ رشتہٕ دار تہِ چھُ، یِم چھِ مراتب چھِ۔ اَسہِ آسہِ گرس منٛز پنُن سَکھ بوے فاقہٕ، أسۍ گژھو ییٚتہِ پٮ۪ٹھ بیٚیِس کُنہِ دوٗر گامس منٛز، تَتہِ وَنو فلٲنۍ چھُ غریٖب، تٔمِس کھیٛاوو۔ ییٚمہِ سُنٛد چھَنہٕ اَسہِ فِکر، تِکیٛازِ أمِس سۭتۍ چھِ کَتہِ تام گٔمٕژ ذرا نوک جھونک، کَتہِ تام لڑٲے جھگڑٕ گوٚمُت ذرا۔ یہِ چھُنہٕ أسۍ ہیٚچھناوان اِسلام کینٛہہ۔ یِتھِس معاملس منٛز چھُنہٕ تھاونُے دِلس منٛز کُنہِ قٕسمُک سۄ رنجِش، سۄ دُشمنی، یہِ چھَنہٕ تھاوٕنۍ کینٛہہ تہِ۔ تہٕ روزدٲری ہُنٛد اکھ اہم سبق اوس یہِ، بہٕ اوسُس وَنان یِہوٚے، اکھ اہم سبق چھُ روزدٲری ہُنٛد یہِ کہِ سٲنِس دِلس منٛز گژھِ پوٗرٕ اِنسانیتٕچ ہمدردی، محبت یی۔ سورُے تعصب چھُ ژھٕنُن ہٹٲوِتھ۔ یہِ چھا میون رشتہٕ دار کِنہٕ چھُنہٕ؟ یہِ چھا میٲنِس خاندانس سۭتۍ تعلق تھاوان کِنہٕ چھُنہٕ تھاوان؟ یہِ چھا میانہِ جماعتُک نفر، میانہِ مسلکُک نفر؟ آز چھُ اکھ بیٛاکھ فتنہ، مسلکی تضاد، مسلکی نفرت۔ أکِس گۄناہ گارس سۭتۍ یُس زانی آسہِ، بدکار آسہِ، شرٲبۍ آسہِ، تٔمِس سۭتۍ آسہِ اَسہِ ٹھیٖک پٲٹھۍ وۄتھان بیٚہان۔ مگر اگر مٔشیٖد منٛز مےٚ اَکہِ پاسہٕ بیٚیہِ کُنہِ مسلکُک چھُ، تہٕ مےٚ چھِ تٔمِس سۭتۍ نفرت۔ یہِ چیٖز گژھِ ہے نہٕ آسُن اَسہِ منٛز۔ یُس ییٚمہِ حساب نماز پران چھُ، پٔرِن۔ یُس ییٚمہِ حسابہٕ پننِس پروردگارس یاد کران چھُ، سجدٕ کران چھُ، کانٛہہ چھُ سوٚت پہن درود شریف پران، کانٛہہ چھُ زورٕ پہن پران۔ اتھ پٮ۪ٹھ چھِنہٕ جھگڑٕ کینٛہہ، اتھ پٮ۪ٹھ گژھِ نہٕ لڑٲے آسٕنۍ کینٛہہ، اتھ پٮ۪ٹھ گژھِ نہٕ فتنہٕ تہٕ فساد آسٕنۍ کینٛہہ۔ اکھ اگر بۄن پہن اتھٕ گنٛڈان چھُ، اکھ چھُ ہیوٚر پہن گنٛڈان، گنٛڈِن، ادٕ کیٛاہ گوٚو امہِ سۭتۍ؟ دُشمن چھُ وُچھان، سُہ چھُ زاگان، مےٚ کِتھ پٲٹھۍ میلہِ موقعہٕ، بہٕ ژھٕنہٕ أمِس اَتھٕ ژٔٹِتھ۔ اور أسۍ چھِ ژُوَن اَتھ پٮ۪ٹھ، ژٕ تھاو ہیوٚر تہٕ ژٕ تھاو بۄن۔ ہیٚرِم وَنان بٔنِم وٲلِس آیہِ نہٕ نٮ۪ماز، بٔنِم وَنان پیٚٹھِم وٲلِس آیہِ نٮ۪ماز۔ أسۍ بَنیمٕتۍ چھا سٲری ٹھیکہٕ دار؟ اَسہِ روٚٹمُت چھُ خۄدٲیی چارج پانَس نِش، ہُہ گوٚو جنتی، ہُہ گوٚو جہنمی۔ لہذا اَکھ وَنو بہٕ، بَڑٕ درد بھری کَتھ چھُ یہِ۔ تُہۍ وٕچھِو حالات کَم چھِ وٕنکیٚس۔ یِمَن حالتَن منٛز تہِ اگر أسۍ سُدھرو نہٕ، سجدَن منٛز تہِ چھِ لَتہٕ کھٮ۪وان أسۍ۔ یُس ہتک آمُت چھُ کرنہٕ، یُس بے عزتی کرنہٕ آمٕژ چھِ یَتھ اُمتِ مسلمہس، یُس أمۍ سُنٛد کلہٕ دباونہٕ آمُت چھُ، سانہِ مٔشیٖدٕ، سانہِ مدارس محفوٗظ چھِنہٕ کینٛہہ۔ لیکن یِمن حالتن منٛز تہِ گوٚو نہٕ وُنہِ دٮ۪ماغ اَسہِ ٹھیٖک کینٛہہ، وُنہِ آو نہٕ اَسہِ دیٖن سمجھ کینٛہہ۔ أسۍ چھِ مسلکٕچ خدمت کران۔ بہٕ گوٚوُس حنفی، یہِ گوٚو شافعی، یہِ گوٚو اہل حدیث، یہِ گوٚو بیٚیہِ کیٛاہ تام۔ أسۍ چھِ مسلکٕچ خدمت کران، دیٖنٕچ خدمت چھِنہٕ کران أسۍ۔ دیٖن کتھ چھِ ونان، سُہ چھَنہٕ خبرٕے۔ اَسہِ تھوٚو ناو دیٖن کتھ؟ نٮ۪مازِ، روزس، زکاتس۔ یِہوٚے یوت چھُنہٕ دیٖن کینٛہہ، دیٖنُک اکھ حصہٕ چھُ یہِ تہِ، لیکن أتھی وَنو نہٕ دیٖن کینٛہہ۔ لہذا بہٕ وَنہٕ بَڑٕ ادبہٕ سان وَنہٕ بہٕ، بَڑٕ ادبہٕ سان وَنہٕ بہٕ۔ اَسہِ چھِ سَمجھِنۍ فرائض پانٛژھ۔ تِم گٔے کلمہٕ، نماز، روزٕ، زکوٰۃ تہٕ حج۔ یِم چھِ اصل منٛز ارکان۔ یِمن وَنو ارکان۔ فرائض چھِنہٕ پانٛژَے کینٛہہ، فرائض چھِ واریاہ۔ فرائض یِم زَن چھِ، تِم چھِ واریاہ۔ بہٕ اوسُس وُنۍ وَنان کہِ تُہُنٛد ہمسایہِ گژھِ نہٕ بۄچھِ کھۄتہٕ آسُن۔ یہِ چھُ فرض تُہُنٛد، تۄہہِ چھُ وُچھُن کانٛہہ گژھِ نہٕ شۄنٛگُن شامَس فاقے۔ یہِ چھُ فرض تُہُنٛد، کُنہِ ساتہٕ آسہِ ظُلم گژھان، تٔمِس ظٲلِم سُنٛد اَتھٕ رَٹُن، یہِ چھُ فرض تُہُنٛد۔ یہِ چھُ بوٚڑ گۄناہ، کبیٖرہ گۄناہ، کُنہِ گٲڑۍ آسہِ ظُلم گژھان، کانٛہہ ظٲلِم آسہِ کٲنٛسہِ پٮ۪ٹھ ظُلم کران، تُہۍ ہیٚکِو نہٕ تٔمِس اَتھٕ رٔٹِتھ۔ ٹوٹھ نبی فرماوان صلی اللہ علیہ وسلم، "انصر اخاک ظالما او مظلوما"، ژٕ کر پننِس بٲیِس مدد، چاہے سُہ ظٲلِم چھُ یا چھُ مظلوٗم۔ مگر تربیت ٲس تِژھ کٔرمٕژ رسول اکرم صلی اللہ علیہ وسلم پننٮ۪ن صحابہن، یِم ٲسۍ تربیت یافتہٕ، یِم گٔے کھڑا، یِمو دوٚپ، یا رسول، نہ، اَسہِ آیہِ نہٕ سمجھ یہِ کَتھ۔ نتہٕ ٲسۍ سمجھ، ہاں، شاباش، واہ واہ، سبحان اللہ۔ أسۍ ییٚلہِ کانٛہہ کَتھ کران چھِ، کانٛہہ تہِ وعظ خوان چھُنہ کَتھ کران، سا، سبحان اللہ، واہ، یہِ نہٕ وٕچھان ییٚمہِ کَتھ وۄنۍ، یہِ وَنہِ ٹھیٖک تہِ ہے، یہِ چھا قرآن اور حدیث کہِ مُطابق تہِ چھا کہِ چھَنہٕ؟ أمِس پرٛژھہاو أسۍ، اَسہِ آیہِ نہٕ کَتھ سمجھ فلٲنی، یہِ وَن ژٕ ذرا کیٛاہ چھِ؟ أسۍ چھِ جُہمَن سبحان اللہ وَنان۔ تِم ٲسۍ نہٕ صحابہ، تِم ٲسۍ سونٛچان، تِمَن ٲس نہٕ کَتھ سمجھ یِوان، تِم ٲسۍ وَنان۔ حالانکہ برونٛٹھ وَنان وول اوس رسول، تَتہِ اوس نہٕ کانٛہہ سون ہیوٗ کینٛہہ، رسول۔ تِمَن گٔے کَتھ ذہنَس منٛز، ہے، یہِ آو کیٛاہ تام ووٚن، یہِ گوٚو ٹھیٖک کہِ مظلوٗمَس کَرو مدد أسۍ، مگر یہِ ظٲلمَس کیٛاہ ووٚن، فرمووُ تُہۍ؟ تُہُنٛد درس چھُ اَسہِ، تۄہہِ چھُو ہیٚچھنومُت اَسہِ ظٲلمَس چھَنہٕ مدد کَرٕنۍ۔ آز کیٛاہ ووٚنوُ تۄہہِ کہِ نہ ظٲلمَس کٔرۍزیو مدد؟ پَتہٕ کیٛاہ ہیٚچھنووا تِمو؟ تِمو فرموو، ظٲلِم سٕنٛز مدد گٔے یہِ کہِ تُہۍ رٔٹِو تٔمۍ سُنٛد اَتھٕ اور تٔمِس دِیِو نہٕ ظُلُم کرنہٕ کینٛہہ۔ یہِ گٔے تٔمۍ سٕنٛز مدد۔ تِکیٛازِ ییٚلہِ تُہۍ تٔمۍ سُنٛد اَتھٕ رٔٹِو، تٔمِس دِیِو نہٕ ظُلُم کرنہٕ، تُہۍ کٔرِو مدد تٔمِس جنتٕچہِ وَتہِ پٮ۪ٹھ پَکنَس۔ تُہۍ کٔرِو مدد تٔمِس جہنم نِش نہٕ بچنٕچ مدد۔ یہِ چھُ دیٖن۔ وٕچھُن چھُ ہر موقعس پٮ۪ٹھ وٕنکیٚس کَتہِ نَس چھُ اَسہِ ایپلاے گژھان یہِ چیٖز، کَتہِ نَس ہٮ۪کو أسۍ ایپلاے کٔرِتھ یہِ چیٖز کہِ سون اتحاد، سٲنۍ آپسی محبت، أسۍ کَتہِ جایہِ گژھو کُنۍ آسٕنۍ، ییٚمہِ سۭتۍ اَسہِ دیٖنَس مدد گژھِ، ییٚمہِ سۭتۍ سانہِ مٔشیٖدٕ محفوٗظ روزن، سانہِ مدارس محفوٗظ روزن، ییٚمہِ سۭتۍ اَسہِ تھوڑا سٲنۍ ذہن کھُلن۔ أسۍ روزو لۄکٹٮ۪ن لۄکٹٮ۪ن کتھن پٮ۪ٹھ پانہٕ ؤنۍ ژُوان، لڑان اور دُشمن روزِ پٮ۪ٹھ سوٲرۍ کران، سُہ روزِ پازار دِوان، سجدن منٛز آسو أسۍ، تِم آسن لتہٕ لگاوان، أسۍ آسو پانہٕ ؤنۍ ژُوان، شرم آسہِ نہٕ توتہِ اَسہِ یِوان۔ یہِ وَنُن بڑٕ ادبہٕ سان کہِ روزدٲری ہُنٛد چھُ اکھ اہم مقصد یہِ تہِ کہِ سانٮ۪ن دِلن منٛز ترٛاوُن سُہ اکھ آپسی محبت، بھائی چارٕ، اکھ أکۍ سُنٛد دُکھ دود برداشت، یہِ حظ یہِ وٕچھُن، سُہ گژھِ نہٕ برداشت گژھُن اَسہِ کینٛہہ، سُہ تٔمِس مدد کرٕنۍ۔ یہِ چھُ بڑٕ شاندار کتھ کٔرمٕژ، بڑٕ خوٗبصوٗرت الفاظن منٛز چھِ ؤنمٕژ یہِ شٲعرن کتھ۔ یہِ سمجھزیو رٕتۍ پٲٹھۍ کیٛاہ چھُ وَنان۔ اَسہِ چھُنہٕ پَنُن پان سمجھُن أسۍ چھِ کیٛاہ تام واریاہ نیکوکار، مگر اکھ کٲم چھِ اَسہِ سمجھٕنۍ ضروٗر۔ یہِ چھُ وَنان، نمی‌گویم کہ من پرہیزگارم، نمی‌گویم کہ من پرہیزگارم۔ نہ، بہٕ چھُس نہٕ وَنان یہِ کہِ بہٕ چھُس پرہیزگار، بہٕ چھُس کُس تام مُتقی، بہٕ چھُس کُس تام واریاہ ووتمُت، دَپان نہ، بہٕ چھُس نہٕ یہِ وَنان کینٛہہ۔ نمی‌گویم کہ من پرہیزگارم، نکوکارم کہ بی حد شرمسارم۔ بہٕ چھُس نیکوکار واریاہ، یہِ چھُس نہٕ وَنان بہٕ۔ نہ چھُس وَنان بہٕ چھُس پرہیزگار، بہٕ چھُس نیکوکار، یہِ نہٕ، بلکہِ چھُس بہٕ واریاہ شرمسار۔ کہ بے حد شرمسار، بہٕ چھُس واریاہ شرمسار، بہٕ چھُس نہٕ کُنی لایق۔ مےٚ چھِ گۄناہٕے گۄناہ کٔرمٕتۍ، خطاہٕے خطا چھِ مےٚ کٔرمٕژ۔ گۄناہن منٛز چھُس بہٕ ڈُبِتھ، اَتھ چھُس بہٕ اقرار کران۔ مگر یقین دانم کہ جایم دوزخی نیست۔ کیٛاہ؟ یقین چھُم، مگر کیٛاہ چھُم یقین؟ یقین دانم کہ جایم دوزخی نیست۔ یقین چھُم اَتھ کَتھِ پٮ۪ٹھ کہِ دوزخَس منٛز گژھٕ نہٕ بہٕ کِہیٖنۍ تہِ، جہنمس گژھٕ نہٕ۔ کیٛازِ گژھٕ نہٕ؟ یقین دانم کہ جایم دوزخی نیست، کہ دامان کسی در دست دارم۔ دوٚپ، یقین چھُم بہٕ گژھٕ نہٕ جہنمس کینٛہہ، تِکیٛازِ کۄہن تام دامن چھُم اَتھس منٛز۔ کۄہن تام دامن، کۄہن؟ محمد عربی صلی اللہ علیہ وسلم۔ نہ، مےٚ چھُ پوٗرٕ یقیٖن کہِ مےٚ چھُ تھوٚومُت دامن رٔٹِتھ، بہٕ ترٛاوَن نہٕ یَلہٕ یہِ کینٛہہ، بہٕ گژھٕ نہٕ جہنمس کینٛہہ۔ اَتھ کیٛاہ چھُ سمجھ؟ یہِ کِتھ پٲٹھۍ چھُ سمجھُن اَسہِ؟ تَتہِ ییٚمہِ ساتہٕ پَکناوٮ۪ن، تَتہِ تھاوو رٔٹِتھ دامن أسۍ تِمن تہٕ ترٛاوو نہٕ یَلہٕ، تَتہِ چھِنہٕ نزدیٖک یِنہٕ دِوان۔ تَتہِ چھِ واریاہ خطرناک تھٲومٕتۍ تِم عذاب دِنہٕ وٲلۍ اللہ تعالیٰ ہن۔ تِم چھِ تِتھۍ فرشتہٕ، دَپان تِم چھِ اعمیٰ تہٕ اصم۔ تِمن چھُنہٕ نظرِ تہِ کینٛہہ یِوان، مانہِ تہِ کینٛہہ یِوان۔ مطلب گوٚو، تِمن چھُنہٕ آر وار یِوان کِہیٖنۍ تہِ۔ تِم دِن نہٕ کٲنٛسہِ تَتہِ کرنہٕ برابر۔ یہِ دامن چھُنہٕ تَتہِ تَمہِ خٲطرٕ بَنان کینٛہہ، تَتہِ چھُنہٕ ترٛاوُن یَلہٕ، سُہ چھُ ییٚتہِ۔ ییٚتہِ ترٛاوو نہٕ أسۍ تِہُنٛد دامن یَلہٕ۔ کِتھ پٲٹھۍ؟ وۄنۍ کیٛاہ اوسُس وَنان بہٕ؟ تِمو ووٚن کہِ پانہٕ ؤنۍ تھٲیزیو محبت۔ أسۍ تھاوو دامن رٔٹِتھ مضبوٗطی سان، مطلب گوٚو یہِ کہِ أسۍ کرو پانہٕ ؤنۍ محبت۔ اگر کانٛہہ تہِ آسہِ پھوٗٹ ترٛاوَن وول، سُہ دھتکارون أسۍ اَنٛد کُن۔ یہِ گوٚو دامن رَٹُن۔ ٹاٹھِس نبی سٕنٛدِس ہدایتس پٮ۪ٹھ سختی سان عمل کرُن۔ دامن رَٹُن گوٚو یہِ کہِ خانٛدر چھُ کرُن، خانٛدرس منٛز یی اکھ تہِ بیٛاکھ تہِ، دۄہے چھا خانٛدر کرُن آسان؟ کٔرِو ذرا گِنٛدنہ ہنا ہِش، أنِوکھ وایَن وٲلۍ، ذرا گٮ۪ونہ ہنا کرو شامس۔ لچھ لچھ رۄپیہِ چھِ آز گٮ۪وَن وٲلۍ نِوان اور دِوان چھِ مُسلمان حٲج بٲے۔ یِم حج کٔرۍ کٔرۍ تہِ آسان چھِ، نٮ۪ماز تہِ چھِ پران، پتہٕ چھِ لچھ رۄپیہِ دِوان گٮ۪وَن وٲلِس۔ دامانِ کسے در دست دارم مطلب گوٚو یہِ کہِ مےٚ چھُ کٕہُنٛد تام اَتھَس منٛز دامن، گوٚو یہِ کہِ اگر کانٛہہ ٲسِن، مےٚ چھُ خانٛدرَس منٛز تہِ یہِ دامن چھُنہٕ یَلہٕ ترٛاوُن کینٛہہ تہِ۔ مےٚ چھُ تَتہِ تہِ تٔمۍ سٕے پرٛژھُن پنٛنِس رسوٗل علیہ الصلوۃ والسلامَس کہِ میون خانٛدر کِتھ پٲٹھۍ گژھِ آسُن، میٛٲنۍ تجارت کِتھ پٲٹھۍ گژھِ آسٕنۍ، تَتہِ چھُنہٕ دامن یَلہٕ ترٛاوُن۔ میون پننِس پڑوسیس سۭتۍ سلوک کیُتھ گژھِ آسُن، تتہِ چھُم نہٕ دامن یَلہٕ ترٛاوُن۔ پننِس بٲیِس سۭتۍ کیٛاہ سلوک کرٕ بہٕ؟ مےٚ چھا ژُہُن بٲیِس سۭتۍ؟ مےٚ چھا جھگڑٕ کرٕنۍ بٲیِس سۭتۍ؟ مےٚ چھا دِلس منٛز کیٖنہٕ تھاوُن، حسد تھاوُن، بغض تھاوُن؟ یِمن موقعن پٮ۪ٹھ چھُنہٕ مےٚ دامن ترٛاوُن ٹاٹھِس نبی سُنٛد یَلہٕ۔ مےٚ چھُ تٔمۍ سٕے پرٛژھُن، تٔمۍ سٕے وٕچھُن، یہِ تٔمۍ سٕنٛز ہدایت آسہِ، تی چھُم کرُن۔ تۄہہِ چھُ بوٗزمُت، ژورن اِنسانن نِش شبِ قدرِ منٛز تہِ گژھان دُعا قبوٗل۔ ژورن اِنسانن نِش۔ تتھ منٛز چھُ اکھ سُہ تہِ، ییٚمِس دِلس منٛز کیٖنہٕ آسہِ روزان۔ نہ، أمِس سۭتۍ، أمِس کرا بہٕ کتھ؟ أمۍ وَنیٛاو تَمہِ دۄہ یِتھ پٲٹھۍ۔ أمۍ سٕنٛدۍ مٲلۍ وَنیٛاو میٲنِس مٲلِس یِتھ پٲٹھۍ۔ أمۍ سٕنٛدۍ دادن وَنیٛاو میٲنِس دادس یِتھ پٲٹھۍ۔ سارے پرٛانہِ دُشمنی یاد کران۔ اور پانہٕ ؤنۍ چھِ تھاوان أسۍ تضاد، پانہٕ ؤنۍ کران چھِ جھگڑٕ، پانہٕ ؤنۍ کران چھِ فتنہٕ تہٕ فساد۔ لہذا چھُسو وَنان بہٕ بڑٕ ادبہٕ سان کہِ جہنمس گژھو نہٕ أسۍ، انشاءاللہ گژھو نہٕ، مگر تیٚلہِ ییٚلہِ کٲنٛسہِ تِہُنٛد دامن گژھِ آسُن اَسہِ اَتھس منٛز مضبوٗطی سان رٔٹِتھ۔ مضبوٗطی سان رٹُن مطلب گوٚو، تھٲیزیو بیٚیہِ یِہوٚے یاد کہِ أسۍ گژھو، کیٛاہ گوٚو ٹایم؟ دامن رٹُن مضبوٗطی سان گوٚو یہِ کہِ أسۍ وٕچھو ٹاٹھِس نبی سٕنٛز سُنت، تِہُنٛد طریٖقہٕ، تِہُنٛد اخلاق۔ کیٛاہ اوس تِہُنٛد اخلاق؟ سُہ اخلاق چھا اَسہِ منٛز؟ تِم ٲسۍ پننٮ۪ن بدتریٖن دُشمنن معاف کران۔ أسۍ چھا کران؟ یہِ چیٖز کر چھُ اَسہِ منٛز یہِ؟ یہِ اخلاق، اَمہِ قٕسمُک، اَمہِ قٕسمٕچ سونٛچ کِتھ پٲٹھۍ چھِ اِنسانَس بَنان؟ یہِ تہِ گژھِ تھاوُن یاد، اَمہِ خٲطرٕ تہِ گژھِ یاد تھاوُن۔ قرآنِ پاکٕچ اکھ آیت چھِ، سۄ گژھِ ضروٗر تھاوٕنۍ ذہنَس منٛز۔ یا ایھا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین۔ اے ایمان والیو، تقویٰ کٔرِو اللہ تعالیٰ سُنٛد اختیار، بیٚیہِ ٲسۍزیو روزان پٔزیرٮ۪ن سۭتۍ۔ صحبت کٔرۍزیو اختیار صادقیٖنن ہٕنٛز۔ پٔزیرٮ۪ن ہٕنٛز صحبت کٔرۍزیو اختیار۔ وٕچھِو، ماہِ مُبارکس منٛز کوٚروٕ تۄہہِ حٲصِل تقویٰ، پرہیزگار بنییِو تُہۍ۔ الحمدللہ، تۄہہِ ٲسۍ محنت کٔرمٕژ، تُہۍ ٲسِو مُتقی بنیمٕتۍ۔ مگر اتھ تقواہس چھُ پتہٕ رٲچھ کرنہٕ خٲطرٕ اللہ تعالیٰ سُنٛد حُکُم، وۄنۍ کیٛاہ کٔرِو تُہۍ؟ ییٚلہِ تۄہہِ تقویٰ اختیار کوٚروٕ، کونوا مع الصادقین، وۄنۍ روٗزیو پنٕنۍ صحبتس پٮ۪ٹھ تھٲیزیو نظر، تُہنٛز صحبت گژھِ آسٕنۍ صادقیٖنن ہٕنٛز صحبت۔ پٔزیرٮ۪ن ہُنٛد ساتھ گژھِ دیُن۔ علماء تہٕ صلحاء یِم آسن، صالح لُکھ، نیک لُکھ، تِہنٛدِس صحبتس منٛز گژھِ بِہُن۔ کیازِ؟ تِکیازِ رؤيته شفاء وموعظته دواء۔ تِکیازِ تِہنٛز رؤیت، تِمن وٕچھنُے چھُ آسان واریاہن بٮ۪مارٮ۪ن گژھان شفا۔ وۄنۍ چھُ یِوان، یور تھٲیِو کَن۔ چھُ کینٛہہ لمحات چھِنہٕ زیادٕ ٹایم نِمہٕ بہٕ تُہُنٛد، مگر کینٛژن دۄہَے چھُنہٕ یہِ موقعہٕ یِوان۔ وٕنکٮ۪س تھاوو رٕتۍ پٲٹھۍ کَن أسۍ۔ دَپان، نیک تہٕ صالح اِنسانَن سۭتۍ ییٚلہِ تُہۍ بِہِو نا، تِمَن وٕچھُن کیٛاہ چھُ؟ رؤيته شفاء، تِمَن وٕچھِتھ چھِ اِنسانَس شفا میلان۔ بے شُمار روحٲنی بٮ۪مارِ چھِ گژھان دوٗر، ختم گژھان۔ وموعظته دواء، اور تِہٕنٛز نصیحت چھِ آسان دوا۔ دادٮ۪ن تہِ چھِ دوا آسان، لہذا چھُ اَسہِ حُکُم، تُہُنٛد گژھِ آسٕنۍ صحبت ٹھیٖک۔ دیں مجو اندر کتب اے بے خبر، علامہ اقبال ونان، دیں مجو اندر کتب اے بے خبر، علم و حکمت از کتب، دین از نظر۔ دپان، دیٖن مہ ژھار کِتابن منٛز، کِتابن منٛز میلی نہٕ دیٖن۔ علم و حکمت میلی کِتابن منٛز، علم و حکمت از کتب، علم و حکمت میلی کِتابن منٛز، مگر دیٖن کتہِ میلی؟ دین از نظر۔ دیٖن چھُ میلان ییٚلہِ ژٕ صالح اِنسانن سٕنٛدِس صحبتس منٛز بیٚہکھ، تٔمۍ سٕنٛز نظر یُس آسہِ، تتہِ میلی دیٖن۔ تُہۍ وٕچھِو صحبت کیٛاہ اثر کران چھِ۔ ٹاٹھِس نبی صلی اللہ علیہ وسلم ہٕنٛدِس صحبتس منٛز یِم بیٖٹھۍ، تِمن تام واتیا کانٛہہ دُنیہُک اِنسان؟ صحابہ۔ اگر صحابہ تتھ مقامس وٲتۍ، تتھ کیازِ وٲتۍ تِم؟ تِکیازِ تِمن ٲس صحبت حٲصِل رسول اکرم صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ یِم صحابہن پتہٕ آیہِ، یِمن أسۍ تابعین ونان چھِ، تابعینن تام ہیٚکہِ نہٕ کانٛہہ وٲتِتھ، تِکیازِ تِمن ٲس میسر صحبت صحابہن ہٕنٛز۔ یِتھے پٲٹھۍ گٔے تبع تابعین۔ گویا اتھ منٛز چھُ اکھ صاف شفاف الفاظن منٛز سبق یہِ کہِ تُہنٛز صحبت گژھِ آسٕنۍ صالح لُکن سۭتۍ۔ تُہۍ گٔژھِو نہٕ گۄناہ گارن سۭتۍ آسٕنۍ کینٛہہ۔ اگر گۄناہ گارن سۭتۍ آسہِ، ٹوٹھ نبی فرماوان، یہِ گژھِ حدیث سارنٕے یاد تھاوٕنۍ۔ سٲری تھٲیزیو یاد، حدیث لۄکٕٹ حدیث چھِ۔ المرء على دين خليله۔ اکھ اِنسان یُس چھُ آسان، سُہ چھُ آسان پننِس دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ۔ اگر کانٛہہ تۄہہِ برونٛہہ کنہِ بڑٕ صالح تہِ بنہِ، بظٲہِر آسہِ واریاہ زبردست سُہ، مگر اگر تٔمۍ سٕنٛدۍ دوست چھِ غیر صالح، تیٚلہِ چھُ تٔمۍ سُنٛد اصل دیٖن سُے۔ تُہۍ وٕچھِو، یہِ بیٚہوان کٕمن سۭتۍ چھُ، وۄتھان بیٚہان کٕمن سۭتۍ چھُ، یہِ آسہِ تیُتھُے أنٛدرٕ۔ یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، ٹوٹھ نبی فرماوان، المرء على دين خليله۔ کانٛہہ تہِ اِنسان آسہِ پرٛزناوُن، کِتھ پٲٹھۍ پرٛزنٲوِو؟ تُہۍ وٕچھِو تٔمۍ سٕنٛدۍ دوست۔ یہِ دوست آسن، تِتھی آسہِ سُہ اِنسان۔ اَمہِ کِنۍ چھِ حضرت امام غزالی رحمۃ اللہ علیہ کَتھ ؤنمٕژ، بڑٕ قۭمتی کَتھ۔ تِمو فرمومُت چھُ، یارِ بد، یارِ بد یُس آسہِ نا، بُرٕ یار یُس آسہِ، وہ مارِ بد سے زیادہ خطرناک ہے۔ یارِ بد مارِ بد سے زیادہ خطرناک ہے۔ مارِ بد کیٛاہ گوٚو؟ مار گوٚو سرپھ۔ مارِ بد، زہریلا سانپ، یُس زہر وول سرپھ آسہِ، تٔمۍ سٕنٛدِ نِش زیادٕ خطرناک چھُ یارِ بد، یُس بُرٕ دوست آسہِ۔ کیٛازِ؟ تِکیٛازِ سرپھ یُس چھُ، اگر سُہ ٹۄپھ دِیہِ تہِ، سُہ ہیٚکہِ اِنسان سٕنٛز زِندگی صرف نِتھ، مگر یُس دوست چھُ آسان نا، سُہ ہیٚکہِ اِنسان سُنٛد آخرت نِتھ۔ سُہ چھُ کھیٖنچِتھ نِوان۔ عربیَس منٛز چھِ وَنان، الصاحب ساحب۔ گۄڈٕنیُک گوٚو صاد سۭتۍ، دوٚیِم گوٚو سیٖن سۭتۍ۔ الصاحب ساحب۔ دوست آسان چھُ، ساحب گوٚو puller. A friend is a puller. دوست آسان چھُ کھینچن وول، لمن وول۔ یہِ چھُ نِوان لٔمِتھ پننِس دوستس۔ شیطان سٕنٛدِ نِش بوٚڑ دُشمن چھُ آسان کُس؟ بُرٕ دوست۔ دَپان، شیطان چھُنہٕ کٲنٛسہِ اَتھٕ رٔٹِتھ نِوان غلط وَتَن کینٛہہ، سُہ چھُ صرف سمجھاوان تٔمِس، ژٕ پَکھ غلط وَتہِ پٮ۪ٹھ۔ سُہ چھُ تٔمِس دعوت دِوان۔ سُہ چھُ تٔمِس کانٛہہ چیٖز خوٗبصوٗرت بَنٲوِتھ پیش کران، تاکہِ یہِ کَرِ بُرٕ کٲم۔ زبردستی چھُس نہٕ نِوان۔ مگر یُس یارِ بد چھُ آسان، یہِ چھُ أکِس اِنسانَس اَتھٕ رٔٹِتھ نِوان اور نِوان چھُس بُرٕ وَتہِ کُن، اَتھٕ رٔٹِتھ نِوان چھُس جہنمَس کُن۔ صرف سمجھاونٕے یوت چھُس نہٕ، رٹان چھُس اتھ۔ سُے گوٚو الصاحب الساحب، یہِ ہسا چھُ پُلر، یہ کھینچنے والا ہے۔ گُدام لٲگِتھ چھُ کھینچان أکِس انسانس۔ لہذا تُہۍ چھُو تقویٰ حٲصِل کوٚرمُت یَتھ رٮ۪تَس منٛز، وۄنۍ چھُو اَتھ تقواہَس رٲچھ کَرٕنۍ۔ وۄنۍ چھُ تۄہہِ رٲچھ کَرنہٕ خٲطرٕ چھُ اَکھ نُسخہٕ زبردست یہِ کہِ پَنٕنۍ صحبت وٕچھِو، پَنٕنۍ محبت کٕمَن سۭتۍ چھُو تھاوُن، پَنُن وۄتھُن بِہُن کٕمَن سۭتۍ چھُو تھاوُن، تُہُنٛد وۄتھُن بِہُن کیُتھ گژھِ آسُن۔ وٕنکیٚس چھُنہٕ زیادٕ ٹایم آسان اَتھ جمعہ کِس موقعس پٮ۪ٹھ، لیکن ضروٗر 1-2 منٹ، اگر 2-3 منٹ زیادٕ گژھن، زیادٕ نِمو نہٕ، 2-3 منٹ اگر زیادٕ گژھن، کنکلوٗڈ کرن بہٕ اتٮ۪نس، یُس مےٚ آیت پرے، یا ایھا الانسان، اے انسان، ما غرک بربک الکریم، کٔمۍ چیٖزن ترٛووُکھ ژٕ دھوکس منٛز رۄبِ کریم سٕنٛدِ طرفہٕ؟ دَپان، سُہ کُس چیٖز چھُ، ژٕ چھَن پروردگار ترٛاوان تہٕ تور کُن چھُکھ گژھان؟ یہِ کیٛاہ چیٖز چھُ تیُتھ؟ ما غرک بربک الکریم، الذی خلقک فسواک فعدلک۔ سُہ رۄب ترٛووُتھ ژےٚ، ییٚمۍ ژٕ پٲدٕ کوٚرُتھ، ییٚمۍ ژٕ نِک سُک سے جس نے آپ کو درست کیا، ژٕ بنوونکھ متناسب انسان۔ واریاہ زیٖٹھ نس بنٲونہِ نہٕ ہاتھی سٕنٛز ہِش، بلکہِ ییٖژاہن شوٗبہِ تیٖژاہن بنٲونہِ نس۔ ییٚتہِ جایہِ شوٗبن تتہِ جایہِ تھاونہِ أچھ، ییٚتہِ جایہِ شوٗبن تتہِ جایہِ تھاونہِ چٲنۍ یِم، چون کلہٕ، چٲنۍ اَتھٕ، یوٗتاہ رُت بنوونکھ۔ تہٕ یِہوٚے پروردگار چھَنہٕ ترٛاوان، ژٕ چھُکھ بیٚین بیٚین پاسن لمان۔ کٔمۍ چیٖزن ترٛووُکھ دھوکس منٛز؟ آز اگر وٕچھو، قرآن پاکس منٛز چھُ 12 جاین، بلکہ 12 جگہ سے بھی زیادہ فرمایا ہے کہ یہ دھوکہ دینے والی چیز کون ہے؟ سُہ وَنان حیات الدنیا۔ وما الحیات الدنیا الا متاع الغرور۔ دھوکہ دینے والا اگر سامان کوئی ہے، وہ دنیا ہے۔ یہِ دُنیا چھِ انسانس پانس کُن نِوان۔ کُنہِ أکۍ سُنٛد کانٛہہ چیٖزا وٕچھِتھ، بہٕ درٛاے توٗرۍ۔ پنُن دُنیا بناونہٕ خٲطرٕ آخرت تباہ تہٕ برباد۔ کُنہِ جایہِ ذرا فٲیدٕ وُچھ، خۄدا صٲب ترٛوو پتھ کُن، سُہ تھوو سایڈس۔ یہِ چھُ وٕنکیٚس بڑٕ، ونہٕ بہٕ پننٮ۪ن باین تہِ تہٕ بُزرگن تہِ، کہِ ذرا سوٗنٛچزیو بڑٕ ٹھنڈٕ دٮ۪ماغ سۭتۍ۔ بہٕ کُس چھُس، میٲنۍ کتھ ترٛٲیِو تُہۍ۔ تُہۍ وٕچھِو اللہ تبارک و تعالیٰ سُنٛد کیٛاہ فرمان چھُ۔ تُہۍ وٕچھِو رسول اللہ صلی اللہ علیہ وسلم کیٛاہ فرمان چھُ کہِ تُہُنٛد ساتھ، تُہٕنٛز محبت کٕمن سۭتۍ گژھِ آسٕنۍ۔ تُہۍ کیٛاہ گٔژھِو کرٕنۍ، کیٛاہ کیٛاہ گٔژھِو تۄہہِ خیال آسٕنۍ۔ تُہٕنٛدِس اَتھَس منٛز چھِ کینٛہہ چیٖز، کینٛہہ طاقت تۄہہِ اللہ تعالیٰ ہَن دِژمٕژ۔ تُہۍ ہیٚکِو پَنٕنۍ طاقت کُنہِ جایہِ استعمال کٔرِتھ۔ تُہۍ ہیٚکِو پَنُن اثر رسوخ کُنہِ جایہِ استعمال کٔرِتھ۔ تۄہہِ تہٕ اَسہِ سارنٕے چھِ زبردست فِکر اَمِچ تھاوٕنۍ ہر ساتہٕ، ہر لمحہ، کہِ سانہِ گژھِ آخرت سنور جانی چاہیے۔ اَسہِ گژھِ تِژھ پانہٕ ؤنۍ محبت آسٕنۍ۔ بہٕ گژھٕ نہٕ یہِ وَنُن کہِ بس بہٕ بَنہٕ ٹھیٖک، بہٕ گژھٕ جنتَس تہٕ بس، نہ۔ أسۍ گژھو، تمنا گژھِ آسٕنۍ سارنٕے اتحاد۔ ییٚتہِ چھِ أسۍ فرض کرو وٕنکیٚس، أسۍ گژھو سٲری یِتھَے پٲٹھۍ جنتَس منٛز تہِ آسٕنۍ۔ سون کانٛہہ بوے گژھِ ہے نہٕ آسُن دوٗر اَسہِ نِش، سُہ گژھِ ہے نہٕ آسُن جہنمُک ایندھن بَنُن کینٛہہ۔ سانہِ کانٛہہ بیٚنہِ، سون کانٛہہ رشتہٕ دار، تَمہِ خٲطرٕ گژھو أسۍ بے چین آسٕنۍ، بے قرار آسٕنۍ، پَنٕنۍ اصلاح کرنہٕ خٲطرٕ، بیٚیہِ سٕنٛز اصلاح کرنہٕ خٲطرٕ۔ بیٚیہِ بڑٕ شفقت سان، محبت سان آسو بیٚیِس تہِ نصیحت کران، ونان، نفرت سان نہٕ کینٛہہ، تکبر سان نہٕ کینٛہہ۔ لہذا اللہ تعالیٰ دِیِن مےٚ تہِ توفیق، تۄہہِ تہِ توفیق، اَسہِ سارنٕے دِیِن توفیق پروردگار، کہِ أسۍ کرو سٲری غور و فکر بار بار، اور یتھ آیتس تھاوو بار بار أسۍ نظر کہِ پروردگار ونان چھُ، میٲنۍ وتھ کیازِ چھِو ترٛاوان تُہۍ؟ یہِ بیٛاکھ کُس چھُو تۄہہِ میانہِ نِش زیادٕ یُس تُہُنٛد ہمدرد چھُ؟ یہِ بیٛاکھ کُس چھُو تۄہہِ ییٚمِس تُہۍ زیادٕ ڈران چھِو میانہِ نِش زیادٕ؟ یہِ بیٛاکھ کُس چھُو ییٚمِس نِش تۄہہِ زیادٕ پنان آش چھو، یہِ واتناوِ کینٛہہ فٲیدٕ، بہٕ ہٮ۪کو نہٕ واتنٲوِتھ؟ یا ایھا الانسان ما غرک بربک الکریم۔ چھا کٲنٛسہِ طاقت اللہ تعالیٰ ہَس برابر؟ تیٚلہِ کیٛازِ چھُ کٲنٛسہِ ڈران؟ چھا کانٛہہ ہمدرد سون اللہ تعالیٰ سٕنٛدِ نِش زیادٕ؟ کانٛہہ چھُنہٕ۔ تیٚلہِ کیٛازِ چھِ اَسہِ بیٚیہِ کٲنٛسہِ سۭتۍ زیادٕ ہمدردی کرٕنۍ اور اللہ تعالیٰ ترٛاوُن پتھ کُن؟ سانہِ گژھِ محبت تہِ آسٕنۍ زیادٕ اللہ تعالیٰ سۭتۍ۔ والذین آمنوا اشد حبا للہ۔ یِم ایمان وٲلۍ آسان چھِ، تِم چھِ شدیٖد محبت کران اللہ تعالیٰ ہَس سۭتۍ، شدیٖد محبت۔ تِمن چھُنہٕ مالُک تیوٗت محبت کینٛہہ، تِمن چھُنہٕ پننہِ خاندانُک تیوٗت محبت کینٛہہ، تِمن چھُنہٕ اقتدارُک تیوٗت محبت کینٛہہ، تِمن چھنہٕ کُنہِ چیٖزٕچ تیٖژ محبت، ییٖژاہ محبت تِمن اللہ تعالیٰ سٕنٛز محبت چھِ۔ اللہ تعالیٰ سٕنٛدِس دیٖنس سۭتۍ گژھو محبت کرن وٲلۍ آسٕنۍ، اللہ تعالیٰ سٕنٛدِس رسول صلی اللہ علیہ وسلمس سۭتۍ گژھو محبت کرن وٲلۍ آسٕنۍ۔ سۄ غیرت کوٚت چھِ گٔمٕژ آز اَسہِ؟ سُہ حیا کوٚت گوٚو آز سون؟ کہِ اَسہِ چھُنہٕ وۄنۍ نمازن سۭتۍ تہِ محبت، مسجدن سۭتۍ تہِ محبت، مدرسن سۭتۍ تہِ محبت چھے نہٕ۔ سٲری چھِ پننِس پننِس، اَسہِ گژھِ پنُن دۄہ گژھُن سیوٚد، باقٕے گژھِ نہٕ کُن تہِ۔ لہذا اللہ تعالیٰ ہس منٛگِو کہِ سُہ دِیِن اَسہِ عقل، عقل سلیم، اور اَسہِ دِیِن سُہ رٕژِ وَتہِ پٮ۪ٹھ پکنٕچ توفیق، اور پانس سۭتۍ پننٮ۪ن ساتھین تہِ پکناونٕچ توفیق۔ یا اللہ، اَسہِ کر سارنٕے معاف، أسۍ چھِ بے حد خطا کار۔ یا اللہ، أسۍ چھِ بے حد خطا کار۔ یا اللہ، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن عٲبن کر پردٕ۔ یا اللہ، أسۍ چھِ فلسطینی تِمن مظلومیٖنن ہٕنٛدِ خٲطرٕ دعا کران۔ پروردگار، سانہِ تِم مظلوم بٲے، یِم گاسہٕ کھٮ۪وان چھِ، تِم گاسہٕ تہِ اَسہِ اختیار کرُن پٮ۪ٹھ۔ یا الہ العالمین، تِمن پٮ۪ٹھ کر رحم۔ تِم معصوم بچہِ خوٗنس منٛز لت پت، خوٗنس منٛز لت پت، چٮ۪نس کِژھ چھکھ نہٕ ترٛیش کینٛہہ، کھٮ۪نس کِژھ چھُکھ نہٕ کینٛہہ، لاگنس کِژھ چھُکھ نہٕ کینٛہہ، روزنس کِژھ چھکھ نہٕ جاے، مکان ختم، سورُے کینٛہہ۔ پروردگار، تِم چھِ کسمپرسی ہٕنٛدِ حالتس منٛز، تِمن پٮ۪ٹھ کر رحم۔ یا رب، تِمن پٮ۪ٹھ کر رحم۔ اَسہِ پٮ۪ٹھ تہِ کر رحم، أسۍ تہِ چھِ یِمے سجدن منٛز چھِ یہِ لتہٕ أسۍ کھٮ۪وان۔ سانہِ تہِ چھے نہٕ مسجد محفوظ، سانہِ تہِ چھے نہٕ مدارس محفوظ۔ اَسہِ پٮ۪ٹھ تہِ کر رحم یا اللہ۔ اَسہِ پٮ۪ٹھ کر رحم، اَسہِ کر وۄنۍ کانٛہہ تیُتھ عالمی سطحس پٮ۪ٹھ رہنما تہٕ رہبر عطا، یُس ژےٚ سۭتۍ واریاہ محبت کرنٲوِ اور ییٚمِس سۭتۍ ژٕ محبت کرنٲوِ۔ بیٚیہِ کر پروردگار اَسہِ سارنٕے عقل عطا، پنٕنۍ پنٕنۍ ذمہ دٲری سمجھاو أسۍ۔ اَسہِ منٛز یُس مُلٲزِم لوٚگ، تٔمۍ دوٚپ، بس بٕے چھُس بوٚڑ، مےٚ چھُنہٕ وۄنۍ بیٚیہِ کینٛہہ کرُن، بہٕ کھٮ۪وان چھُس رُت، بہٕ چھُس شُرٮ۪ن تہِ کھیٛاوان رُت۔ پروردگارا، تِمن پونٛسہٕ والٮ۪ن تہِ کر عقل عطا، تِمن أمیٖرن تہِ کر عقل عطا کہِ تِم تہِ سمجھن پنٕنۍ ذمہ دٲری کیٛاہ چھِ، تِمن پٮ۪ٹھ کم فرٲیش عٲید۔ غریٖبن تہِ کر عطا، تِم تہِ سمجھن تِہنٛز ذمہ دٲری کیٛاہ چھِ۔ اَسہِ سارنٕے کر ژٕ توفیق عطا کہِ أسۍ بنو سمجھن وٲلۍ، سونٛچن وٲلۍ، وقتٕچ نزاکت سمجھن وٲلۍ اور پنٕنۍ ذمہ دٲری ادا کرن وٲلۍ۔ پروردگارا، اَسہِ سارنٕے پٮ۪ٹھ کر رحم۔ یا اللہ، اَسہِ سارنٕے پٮ۪ٹھ کر رحم۔ کر وۄنۍ سانہِ خطا معاف، کر وۄنۍ سانہِ گۄناہ معاف، کر وۄنۍ سانٮ۪ن عٲبن پردٕ، کر وۄنۍ سانہِ دٲدۍ دوٗر، کر سانہِ پریشٲنی دوٗر۔ ہاو اَسہِ امنُک بہار، ہاو اَسہِ اسلامُک بہار، ہاو اَسہِ وۄنۍ قرآنُک بہار۔ یا اللہ، ہاو اَسہِ وۄنۍ امنُک بہار۔ یا اللہ، ہاو اَسہِ امنُک بہار۔